تُہۍ چھِو از آمٕتۍ شیرِ خۄدایس آمٕتۍ دۄکھس تھر رٹنہِ۔ ؤلِو، از گژھو مدینہ منور، از واتو مدینہ، کیازِ از چھُ شیرِ خدا تنہِ تنہا۔ راتھ پیشنس کوٚر زہران غسل، اسما آبہٕ نارِ جورا دِکھنا، آبہٕ نارِ جورا ہنٮ۪ن تہٕ غسل کوٚرُن۔ امہِ پتہٕ ژایہِ کمرس منٛز، دوٚپنس، اسما، پٔہرۍ کھنٛڈۍ کٔرۍ زٮ۪م آلو۔ حسنین چھِ گٔمٕتۍ بٔڈِ بب سٕنٛدِس زیارتس مٲلِس سۭتۍ۔ پٔہرۍ کھنٛڈۍ کٔرۍ زٮ۪م آلو۔ اگر مےٚ جواب دیُتُے، زٲنۍ زِ بہٕ چھسے زِندَے۔ اگر نہٕ، تیٚلہِ گژھے بہٕ پننِس بابس نِش۔ دپان، اسما، پہر کھنٛڈ گوٚو راتھ پیشنس۔ مےٚ کوٚر آلو، اورٕ گوٚو نہٕ آلو کِہیٖنۍ۔ زہرا یَنہٕ پٮ۪ٹھٕ پیغمبر گُزریو، تَمہِ پتہٕ ٲس زہرا روزان دروازس پٮ۪ٹھ، ییٚلہِ حسنین ٲسۍ نیران۔ مگر بہٕ چھَس دَپان، اگر اورٕ حسنین آیہِ، بہٕ کیٛاہ جواب وَنہٕ حسنینن؟ بہٕ دَپہٕ کھا موج تُہٕنٛزِ کوٚر وفات؟ دَپان، بہٕ چھَس یی وَنان۔ بہٕ وٲژٕس دروازس پٮ۪ٹھ، دروازٕ گوٚو اورٕ یَلہٕ، حسنین آیہِ لاران، اَتہِ ما وٕچھِکھ موج کِہیٖنۍ؟ دوٚپُکھ، اسما، سٲنۍ موج کَتہِ؟ سٲنۍ موج کَتہِ؟ مےٚ لٔج أچھَس ددراے، یُتھُے دروازٕ مُژروو حسن مجتبیٰ ہن، اَتہِ وٕچھِن موج شاندٕ پھِرِتھ۔ دَپان، ژادر تُجِن تھوٚد، سیٖنے مُبارکس پٮ۪ٹھ ترٛووُن سر۔ موجے، اوے بہٕ چھُسے حسن مجتبیٰ۔ امام حسین گوٚو پایہِ مُبارکن ہٕنٛدِ طرفہٕ، دۄشوے پایہِ مُبارک رٔٹِن سیٖنس سۭتۍ۔ اوے موجی، بہٕ چھُسے حسین، اوے مےٚ سۭتۍ کر تہٕ کتھٕ۔ دَپان، کینٛہہ آواز گٔے نہٕ۔ حسنین درٛاے دۄشوے دوان دوان، زار زار ودان، وٲتۍ علی مرتضیٰ ہس نِش پیغمبر سٕنٛزِ قبرِ پٮ۪ٹھ۔ امیر المومنین چھُ امہِ ساتہٕ استغاثہٕ کران پیغمبرس سۭتۍ۔ یُتھُے ودنس سُے ووٚتھ، اصحاب آیہِ۔ اے حسنین، کیازِ ودان؟ دوٚپہس، اسہِ ہسا موج مٔمٕژ، اسہِ ہسا ماجہِ وفات کوٚرمُت۔ دپان، یُتھُے علی مرتضیٰ ہن بوٗز، تھوٚد ووٚتھ علی مرتضیٰ، بُتھِ کِنۍ پیوٚو پتھر قبرِ پٮ۪ٹھ۔ کمہِ حالہٕ ووت علی مرتضیٰ پنُن گرٕ؟ راتھ پیشنہٕ پتہٕ کِتھ پٲٹھۍ ووت پنُن گرٕ؟ ییٚلہِ گرٕ ووت، وُچھُن زہران چھُ وفات کوٚرمُت۔ تمام مدینس منٛز چھُ پرٛٮ۪تھ طرفہٕ گژھان، "وا فاطمہ، وا زہرا" کہِ آواز گٔے بُلند۔ دپان، پرٛٮ۪تھ طرفہٕ چھُ ودنُک ہُے، دوٚپُکھ، "وۄنۍ کرو سنز۔" تامتھ وُچھ علی مرتضیٰ ہن وصیتھا لیکھِتھ شاندس پٮ۪ٹھ، "یا ابو الحسن، بہٕ ہسا چھسے فاطمہ، مےٚ ہسا کٔر ژےٚ سۭتۍ 9 ؤری، خبر کُنہِ ساتہٕ ما آسٮ۪م کوتٲہی گٔمٕژ، مےٚ ہسا کٔرۍ زِ عفو۔" اللہ اکبر۔ زہرا سٕنٛز وصیت، مےٚ ہسا کٔرۍ زِ عفو، بیٚیہِ ہسا چھِ میٲنۍ حسنین، یِمن سۭتۍ ہسا کٔرۍ زِ ماے تہٕ محبت، زینبس ہسا بٔرۍ زٮ۪م لول، تِم ہسا رٔچھزٮ۪کھ، بیٚیہِ ہسا کٔرۍ زِ فلٲنۍ کورِ سۭتۍ عقد، کیازِ مردس گژھِ زنانہٕ آسٕنۍ۔ یہِ اوس وصیتس منٛز جناب فاطمہ زہران۔ نشاندہی تہِ ٲسٕن کٔرمٕژ، کس کورِ سۭتۍ کٔرۍ زِ عقد، سۄ رچھِ میانٮ۪ن اولادن۔ بیٚیہِ ہسا کٔرۍ زِ مےٚ پانے دفن، پانے ؤلۍ زٮ۪م کفن، پانے دی زٮ۪م غسل۔ یِنہٕ سا منافقن خبر کرکھ، راتھ کیُتھ ہسا کٔرۍ زٮ۪م دفن۔ یِنہٕ سا میٲنۍ قبر نمودار تھاوکھ۔ یُتھُے علی مرتضیٰ ہن یِم وصیت وٕچھِ، تامتھ وٕچھِن بیٛاکھ وصیتھا۔ شیٖشس منٛز چھُے مےٚ اوٚش تھوٚومُت۔ سُہ چھُے مےٚ شبس منٛز ووٚدمُت خۄداے سٕنٛدِ خوفہٕ سۭتۍ۔ کیازِ باب اوس وِزِ وِزِ فرماوان، قبرِ ہُنٛد سفر چھُ واریاہ طولٲنی، یہِ برزخُک سفر چھُ واریاہ طولٲنی۔ بہٕ اوسُس آسان لرزان خۄداے سٕنٛدِ خوفہٕ سۭتۍ۔ پتہٕ چھُے مےٚ یہِ اوٚش جمع تھوٚو، یہِ ترٛٲوزِ مےٚ یہِ شیٖشہٕ تہِ سۭتۍ۔ بیٚیہِ چھے وصیت ابو الحسن، ییٚلہِ مےٚ دفن کرکھ نا، ہنا ٹھٔہرزٮ۪م قبرِ پٮ۪ٹھ، یِنہٕ سا جلدی سلام قبرِ پٮ۪ٹھ۔ اللہ اکبر۔ زہرا لٔجی مےٚ جوٲنی فدا۔ یوٗت چھُے ژےٚ قبرِ ہُنٛد خوف، خۄداے سُنٛد خوف۔ یہِ نا اَسہِ ہیٚچھناوان زہرا۔ ٹھٔہرزٮ۪م ہسا قبرِ پٮ۪ٹھ، یِنہٕ سا جلدی سلام۔ اللہ اکبر۔ زہرا امیر المومنینن کوٚر اعلان، تاخیر چھُ جنازس منٛز۔ تاخیر چھُ جنازس منٛز۔ دپان ییٚلہِ جنازس منٛز تاخیر گوٚو، مدیٖنٕکۍ لوٗکھ گٔے اکہِ اکہِ نیران۔ وۄنۍ روٗدۍ تن تنہا ژور یا پانٛژھ نفر صحابیو منٛزٕ۔ یِمو منٛز سلمان اوس، یِمو منٛزٕ ابو ذر اوس، یِمو منٛزٕ جناب حذیفہ اوس، یِمو منٛزٕ ابن عباس اوس، زنانو منٛز ٲس اُمِ سلمہ، اُمِ ایمن، بیٚیہِ ٲس جناب فضہ۔ دپان راتھ وقت ووت، علی مرتضیٰ گوٚو 40 قبرٕ کھٔنِتھ آو راتھ شبس منٛز۔ مولاہن کھنہِ پانے 40 قبرٕ۔ امہِ پتہٕ دوٚپُن، اسما، وۄنۍ دِ سا ژٕ آبہٕ ناریا، بہٕ کرے زہراہس غسل۔ زہران ٲس یہِ وصیت تہِ کٔرمٕژ، ابو الحسن، جامہٕ پٮ۪ٹھ یہِ ہسا دیٖزٮ۪م غسل۔ زہرا ٲس نہٕ یژھان علی مرتضیٰ گوٚژھ میٲنۍ زخم وٕچھُن، کیازِ یژھان ٲس نہٕ علی مرتضیٰ ہس گوٚژھُم دِلس داغ لگُن۔ علی مرتضیٰ چھُ غسل دِوان جامہٕ پٮ۪ٹھ۔ اسما دپان، اکہِ ساتہٕ تھٲو علی مرتضیٰ ہن نٲر پتھر، دیوارس دِژٕن تھر، کُنی باکھ سٔنۍ علی مرتضیٰ ہس۔ بڑِ بڑِ ووٚن علی مرتضیٰ ہن، یا رسول اللہ کٔرۍ کٔرۍ صلی اللہ علیہ۔ مےٚ کوٚرُس عرض، یا امیر المومنین، ژےٚ نَے چھُے نہٕ زانٛہہ ووتمُتٕے، وٕنکیٚنس کیٛاہ چھُ وَنان؟ دوٚپُن، کیٛاہ وَنَے، ظُلما ڈیوٗٹھُم آسمان، زہرا چھُم نہٕ وٕنیُک تام آشکار کوٚرمُت۔ پہلوے مُبارکس یُس وٕچھان زخم چھِ گٲمٕتۍ، لڑکانہِ چھےٚ پھُٹرٲیِتھ آمژٕ ترٛاونہٕ۔ وٕچھان چھُس أتھۍ سۭتۍ بازوے مُبارک تہِ چھُ پھُٹرٲیِتھ۔ یِم زہراہس کۭژاہ دگ آسہِ ہے، گاہے ٲس بازو دراز کران، گاہے ٲس پہلوے مُبارک دراز کران۔ امام حسین نیو دوستو، مگر بہٕ کرٕ ہا زہراہس عرض، غسل مۄکلووُے نا دِتھ علی مرتضیٰ ہن۔ امہِ پتہٕ کوٚرُن نا آلو، حسنینن کوٚرُن آلو، زینبا، کلثوما، وَلہ ماجہِ وٕچھوٕے بُتھ، وَلہ ماجہِ وٕچھوٕے بُتھ۔ دپان امہِ پتہٕ ووٚنُن حسنا تہٕ حسینا۔ دپان امام حسن وٕچھ، دپان تہِ کٔڑۍ کینٛہہ قدم۔ امام حسین چھُ تھلہِ تھلہِ وٕچھان۔ علی مرتضیٰ ہن کوٚر بیٚیہِ آلو۔ ہے باب لوٚگ یا قۄربان، ژٕ وٕچھکھ نا ماجہِ بُتھ؟ عرض کوٚرُن، بابا، تیٚلہِ چھےٚ نا مےٚ موج آلو کران؟ ہے، مےٚ چھےٚ تیٚلہِ موج آلو کران۔ دپان یُتھُے جناب حسینن ووٚن، موج چھم آلو کران، دپان کفنس آے گنٛڈ مُژراونہٕ، دۄشوے نرِ درٛاے نٮ۪بر فاطمہ زہرا سٕنٛزِ۔ حسنین آے لاران، نالہٕ مَتہِ رٔٹۍ جناب زہران حسنین۔ آسمانی گٔے صدا، یا ابا الحسن، جلدی کرُکھ حسنین جدا۔ آسمان کیو ملائکو تُل ودنس ہُے۔ مگر بہٕ کرٕ ہا علی مرتضیٰ ہس عرض، دپہس، علی مرتضیٰ، کمہِ لولہٕ کٔرتھکھ حسنین جدا؟ کُس لول اوسکھ بران؟ یِکھ نا کربلا، یِکھ نا کربلا؟ ولہٕ وٕچھان، 30 ؤرِش کوٗر، 30 ؤرِش کوٗر آیے بابہٕ سٕنٛدِس ودنس پٮ۪ٹھ۔ یِتھ پٲٹھۍ زہرا نرِ کجہِ نٮ۪بر، یِتھے پٲٹھۍ کجہِ حسنین تِمو کتریو تہٕ کانو منٛز نٮ۪بر نرِ۔ دوٚپُن، سُکینہ الیہ، الیہ۔ ہے لوٚگ یے بابہٕ قۄربان، وَلے یوٗرۍ۔ حسنین جناب زینب سٕنٛز یہِ لۄکٕٹ باوٕژ آیہِ لاران، یہِ 30 ؤرِش کوٗر آیہِ لاران، امام حسین سیٖنس پٮ۪ٹھ آیہِ۔ ژور پہلوان آے، ژورو پہلوانو کٔر یہِ کوٗر جُدا۔ آسمانی ٲس صدا گژھان، یا حسین، ودنُک ووت ہُے، ملائکو تُل ودنس ہُے۔ مگر میانہِ آگہٕ ووٚن بہٕ یہِ جان، کربلا ووتکھ، یہِ منظر وٕچھ تہٕ ژورو پہلوانو کِتھ پٲٹھۍ کٔر یِم یتیٖم کوٗر جُدا۔ مگر بیٛاکھ منظر گوٚو، وۄنۍ چھَنا علی مرتضیٰ زہرا کرٕنۍ دفن۔ کیازِ قبرِ منٛز یُس زن آسہِ، سُہ تہِ گژھِ محرم آسُن، یُس ہیٚرِ درٛایہِ، سُہ تہِ گژھِ محرم آسُن۔ حسنین ٲسۍ نا لۄکٕٹۍ، یِم ما ہٮ۪کن قبرِ منٛز ؤسِتھ؟ علی مرتضیٰ ہن تُج زہرایہِ مرضیہ دستِ مبارکن پٮ۪ٹھ، دوٚپُن، خدایا، وۄنۍ کُس رٹٮ۪م بۄنہٕ کَنٮ۪تھ قبرِ منٛز؟ یہِ چھےٚ زہرا، یہِ چھَنہٕ عام کوٗر۔ کیازِ زہرٲنۍ قبر گژھِ نہٕ نمودار روزٕنۍ۔ دپان نظرہ کٔرٕن، اورٕ گٔے شبہ پیغمبر سٕنٛدۍ دستِ مبارک بُلند۔ صدا گوٚو، علی جان، علی جان، وَل سا دِن سا میٲنۍ کوٗر، بہٕ ہسا چھُس زیادٕ حقدار أمِس دفن کرنس منٛز۔ عرض کوٚرُن، یا رسول اللہ، ووٚن مےٚ حض جان، ہے سلامہ بوز حض، یہِ حض اوسُم چون امانت، مگر اتھ امانتس حض چھُے خیانت گوٚمُت۔ أمِس حض چھُے پہلو تہِ پھُٹرٲیِتھ، أمِس حض چھے بازو تہِ پھُٹرٲیِتھ، یا رسول اللہ، یتھ حض چھے کوٚرمُت اُمتن امانتس خیانت۔ مگر بہٕ دپہٕ ہا علی مرتضیٰ ہس، بیٚیہِ ما گٔے کُنہِ جایہِ دستِ مبارک بُلند؟ دپان آ، کمہِ ساتہٕ؟ ییٚلہِ امام سجادن دوٚپ، بہٕ کرن پنُن بابہٕ دفن، پنُن بابہٕ کرن بٔہمہِ ماہِ محرم دفن۔ قبر ہیٚژیٚن کھنٕنۍ، مگر قبر گٔیہِ نمودار۔ امام سجادن تہِ ہیٚژیو پارٕ پارٕ بدن ترٛاوُن قبرِ منٛز۔ دوٚپُن، خدایا، بۄنہٕ کُس رٹم؟ تامتھ گٔے دستِ مبارک بُلند۔ صدا گوٚو، بیمار پوٚترا، ہے لوٚگ یا بٔڈۍ بابہٕ قۄربان، ہے ولا دُنیا پنُن باب میون، ولا۔